Welcome viewers. أزیُک سون یُس ٹاپِک چھُ، یہِ چھُ پرٛدھان منتری فصل بیٖما یوجنا۔ یہِ چھِ اکھ scheme of Ministry of Agriculture and Farmers Welfare کہِ طرفہٕ، گورنمنٹ آف انڈیا کہِ طرفہٕ، سینٹر گورنمنٹ کہِ طرفہٕ۔ یہِ چھِ سۄ سکیٖم اکھ، یَتھ منٛز أسۍ پَنٕنۍ یِم کینٛہہ کراپس چھِ اَتھ منٛز جموں اینڈ کشمیٖرَس منٛز کینٛہہ کَوَر گژھان اِنشورَنسَس اَنڈَر۔ تہٕ یَتھ منٛز خریٖفَس منٛز چھُ گژھان پیڈی تہٕ بیٚیہِ چھُ میز، دانہِ تہٕ بیٚیہِ میز، یَتھ أسۍ وَنان چھِ مکٲے۔ تہٕ ربیعَس منٛز چھُ تِلہٕ گۄگُل تہٕ بیٚیہِ چھُ ویٖٹ گژھان ربیعَس منٛز۔ تہٕ دانٮ۪س چھُ 85 رۄپیہِ پٔر کنال ریٹ، تہٕ وایِل ایز یۄس مکٲے چھِ، تَتھ چھِ 60 رۄپیہِ پٔر کنال۔ وٕنکیٚس کَرو أسۍ، یُس خریٖف سیٖزن چھُ چلان، تُہۍ چھِو وٕچھان کہِ خریٖف سیٖزنَس منٛز یِم اَسہِ زٕ کرٛاپ چھِ اَتھ منٛز کَوَر کٔرمٕتۍ۔ اَمیُک مین موٹِو چھُ یی کہِ ییٚلہِ یہِ آو وٕچھنہٕ کہِ یِم فارمٲرٕس ٲسۍ، ییٚلہِ یِمَن کانٛہہ نۄقصان اوس گژھان، کانٛہہ تہِ یِم ٲسۍ فصل لاگان، یِمَن اوس نۄقصان گژھان، ویدر سُہ نیچرل کلیمٹی سۭتۍ اوسا یِمَن نۄقصان گژھان یا کانٛہہ ڈِزاسٹر اوسا یِوان یا کانٛہہ وایلڈ اینٹِٹی ٲسا یِمَن نۄقصان کران، تہٕ یِمَن اوس نہٕ پَتہٕ، یِم ٲسۍ سٮ۪ٹھاہ بددِل گژھان اَمہِ زٔمیٖندٲری نِش، تہٕ یِمَن اوس واریاہ سٹرٛٮ۪س گژھان۔ یہِ سٹرٛٮ۪س دوٗر کرنہٕ خٲطرٕ گورنمنٹَن کٔر یہِ سکیٖم لانچ، پرٛدھان منتری فصل بیٖما یوجنا، صرف تہٕ صرف فارمنگ کمیونٹی ہٕنٛدِ ہِتہٕ خٲطرٕ، تاکہِ یُس یہِ زٔمیٖندار چھُ، یہِ گوٚژھ نہٕ پننہِ زٔمیٖندٲری نِش بددِل گژھُن کینٛہہ۔ تہٕ أمِس چھُ اَتھ منٛز یِم أمِس یِم کراپس چھِ کَوَر گژھان، اگر أمِس کانٛہہ نۄقصان گژھِ، تہٕ أمِس چھُ اکھ معاوضہٕ، معقوٗل معاوضہٕ تران اَمہِ اِنشورَنس یُس یہِ کران چھُ پننِس فصلس، أمِس چھُ اکھ معقوٗل معاوضہٕ تران۔ بیٚیہِ چھُ یہِ اَمیُک پریمیم چھُ واریاہ کم، اَمیُک 90% ایبو پریمیم چھُ بیر کران سینٹر گورنمنٹ۔ تہٕ تُہۍ چھِو وٕچھان 1.5 ٹُو 2% چھُ پٮ۪وان فارمرس پے کرُن۔ تہٕ پتہٕ تَمہِ سۭتۍ چھُ یہِ روزان اکھ ٹینشن فری۔ تَمے موٗجوٗب چھِ أسۍ زٔمیٖندارن وقتہٕ وقتہٕ اپیٖل کران کہِ پننِس یُس تۄہہِ کرٛاپ چھُو، سٹینڈنگ کرٛاپ چھُو، دانہِ چھا یا میز چھا، اَتھ کٔرِو اِنشورَنس۔ یہِ آسِوٕ تۄہہِ پَیی کہِ دانٮ۪س چھِ 85 رۄپیہِ پٔر کنال، وایِل ایز یُس مکٲے چھِ، اَتھ چھِ 60 رۄپیہِ پٔر کنال۔ یِتھَے کٔنۍ چھِ سٲری کینٛہہ باقٕے کرٛاپ چھِنہٕ اَتھ منٛز وٕنہِ آمٕتۍ کینٛہہ۔ اَسہِ چھُ ییٚتہِ کٔشیٖرِ منٛز یُس واریاہ کرٛاپ چھِ، ہارٹیکلچر کرٛاپس چھِ کینٛہہ، تِم چھِنہٕ وٕنہِ اَتھ منٛز آمٕتۍ کینٛہہ، تہٕ مگر گورنمنٹ چھُ اَتھ پٮ۪ٹھ سٮ۪ٹھاہ، ڈپارٹمنٹ آف ایگریکلچر چھُ اَتھ پٮ۪ٹھ سٮ۪ٹھاہ کوٗشِش کران کہِ سٲری کرٛاپ گژھن اَتھ اَنڈر کَوَر گژھٕنۍ، تاکہِ یہِ زٔمیٖندار روزِ ہا اطمینانَس منٛز، أمِس سیٹِسفاے روزِ ہا یہِ، ییٚلہِ یہِ پَنُن کرٛاپ لاگہِ ہا۔ تہٕ تَمے موٗجوٗب چھِ أسۍ بیٚیہِ وَنان کہِ یُس تہِ کانٛہہ نیچرل کلیمٹی چھِ، کانٛہہ تہِ چھِ یِوان، ڈرٛاٹھ چھِ گژھان، فٕلڈ چھِ یِوان، تہٕ ییٚمہِ خٲطرٕ، بچاو خٲطرٕ پننِس کرٛاپس نۄقصانُک پگاہ معاوضہٕ یُس تۄہہِ میلوٕ اَمہِ پرٛدھان منتری فصل بیٖما یوجنا اَنڈر، تہٕ سُہ چھُ اکھ ایشورڈ سپورٹ اکھ اَمہِ، کیونکہِ اَتھ اَنڈر چھِ واریاہ سکیٖم۔ بیٚیہِ ییٚلہِ تُہۍ آن لاین ویب سایٹہِ پٮ۪ٹھ گٔژھِو، تۄہہِ چھُو تَتہِ لیکھُن پرٛدھان منتری فصل بیٖما یوجنا، یوت چھُو تۄہہِ لیکھُن گوٗگلَس منٛز، تَتہِ نیرَن سٲری چیٖز گژھن تَتہِ ہاے لایٹ۔ تُہۍ ہیٚکِو پانَے تہِ آن لاینٕے، کیونکہِ یہِ چھُ اکھ ڈِجِٹل پلیٹ فارم اکھ، تُہۍ ہیٚکِو آن لاین پانَے تہِ اِنشورَنس کٔرِتھ، یا یِم سٲنۍ نیرسٹ KKG centres چھِ، کِسان خدمت گر سینٹرس چھِ، یا CSC centres چھِ، یِم تہِ ہٮ۪کن تُہُنٛد یہِ اِنشورَنس کٔرِتھ أکِس سمال میٖگر ایماونٹس پٮ۪ٹھ، تاکہِ اَمہِ سۭتۍ روٗزِو تُہۍ ٹینشن فری۔ یہِ چھُ صرف تہٕ صرف، یۄس یہِ سکیٖم چھِ، یہِ چھِ صرف تہٕ صرف تُہنٛدِ ہِتہٕ خٲطرٕ گورمنٹن لانچ کٔرمٕژ۔ تہٕ بیٚیہِ چھِ أسۍ کران اپیٖل ڈپارٹمنٹ آف ایگریکلچر کہِ طرفہٕ کہِ پننِس خریٖف سیٖزن کِس کرٛاپس کٔرِو اِنشورَنس تہٕ روٗزِو ٹینشن فری۔ ڈاکومینٹس تُہۍ وٕچھِو، اگر ویب سایٹہِ پٮ۪ٹھ تُہۍ تہِ کٔرِو چیک، تَتہِ چھُ لیکھِتھ کہِ تَتہِ چھُ باضٲبطہٕ کھسان کَمہِ ڈسٹرکٹُک چھُو تُہۍ، سٹیٹ کیٛاہ چھِ تِم چھِ سِلیکٹ کَرٕنۍ، سٹیٹ تہِ چھِ سِلیکٹ کَرٕنۍ جموں اینڈ کشمیٖر، ڈِسٹرکٹ تہِ چھُ سِلیکٹ کَرُن، تہٕ پَتہٕ نَنیو تۄہہِ اَتھ، تَتہِ چھُ کیلکُلیٹر تہِ تٔتی کہِ تُہۍ ہیٚکِو آرام سان وٕچھِتھ کہِ تۄہہِ کوٗتاہ پرٛیٖمِیَم چھُو بَرُن۔ تَتہِ چھُ وۄنۍ ہیٚکٹیرَن منٛز ہٲیِتھ، ہیٚکٹیر گوٚو 20 کَنال، 20 کَنالَن چھُ تَتہِ ہٲیِتھ، تُہۍ ہیٚکِو آرام سان تَتہِ پَنُن یہِ وٕچھِتھ کہِ تۄہہِ کوٗتاہ پرٛیٖمِیَم چھُ بَرُن۔ تُہۍ ہیٚکِو پَنُن پان اٮ۪نرول کٔرِتھ تہٕ پنٛنِس فصلَس اِنشورَنس کٔرِتھ، یا یِمو چھُ دیُتمُت اَکھ ہیٚلپ لاین نمبٲرٕس تہِ، اَتھ منٛز چھِ، وٹساپ نمبر چھُ اَتھ منٛز 7065514447 چھُ وٹساپ نمبر یِہُنٛد۔ اَتھ پٮ۪ٹھ تہِ ہیٚکِو تُہۍ یِمَن میسیج کٔرِتھ کہِ اَسہِ ہسا چھُ اِنشورَنس کَرُن، یا ہیٚکِو تُہۍ کال تہِ کٔرِتھ 14447س پٮ۪ٹھ، تہٕ تۄہہِ میلیو پوٗرٕ زانکٲری اَتھ اِنشورَنس سکیٖم مُتعلِق، کیٛاہ کیٛاہ چھُ اَسہِ کَرُن۔ Thank you.